مگر کس مسلمان سُنٛد دعا گژھِ قبوٗل؟ سٲری دعا آسن کران مسلمان۔ کس مسلمانس گژھِ دعا قبوٗل؟ ژٕ چھُکھا سوٗدٕ نِش دوٗر روٗدمُت؟ ژٕ چھُکھا سوٗد خوری نِش دوٗر روٗدمُت؟ ژٕ چھُکھا بُرٲیی نِش دوٗر روٗدمُت؟ ژٕ چھُکھا گنٛدٕ کامہِ نِش دوٗر روٗدمُت؟ ژٕ چھُکھا فاحش کامہِ نِش دوٗر روٗدمُت؟ ژٕ چھُکھا حرام کامہِ نِش دوٗر روٗدمُت؟ ژٕ چھُکھا خٲلی صحیح ذرایع ژھاران، یُس ذرایع کوٚرُے اسلامن بیان؟ ژٕ چھُکھا تِموٕے ذٔریعو پنُن مال کماوان؟ ژٕ چھُکھا تِموٕے ذٔریعو پنُن اولاد پکناوان، یِم ذرایع بیان کٔرۍ پیغمبر اکرم صلی اللہ علیہ وسلم؟ اگر ژےٚ یِم ذرایع چھِ، بیٚیہِ چھُکھ پابند نماز پانٛژن وقتن ہُنٛد باجماعت، پانٛژن وقتن ہُنٛد چھُکھ نماز ہُنٛد پابند بنیومُت، چون دعا کرِ قبول حضرت اللہ جل شانہ و جل ذکرہ۔ مگر اگر ژٕ حرام کمٲے آسٕے، دعا تہِ اوسُکھ کران، اگر ژٕ شرک تہِ اوسُکھ کران تہٕ دعا تہِ اوسُکھ کران، اگر ژٕ بُرٲیی منٛز تہِ مُلوث، بے نمازی نِش دوٗر اوسُکھ، نمازٕے اوسُکھ نہٕ پران تہٕ دعا تہِ اوسُکھ کران، چون دعا کتہِ کرِ قبول حضرت اللہ؟ میون دعا کتہِ کرِ قبول اگر یہِ حالت آسہِ حضرت اللہ جل شانہ و جل ذکرہ؟ تِکیٛازِ أسۍ چھِ نافرمان بنٲومٕتۍ، اللہ بچٲیِن، أسۍ چھِ نافرمان بنٲومٕتۍ کلام مجید، حکم رسول صلی اللہ علیہ۔